باقٕے یُس یِمن جسمس ماز اوس، یہِ اوس سورُے یِوان پتھر لاینہٕ۔ فما يصده ذلك عن دينه۔ یِہوٚے چھِ سمجھنٕچ کتھ۔ مگر یہِ ظُلم، یہِ جبر، یہِ تکلیف، امہِ باوجوٗد تہِ گٔے نہٕ یہِ آزمٲیش تہٕ یہِ امتحان تہٕ یہِ سختی یِمن دیٖنہٕ نِش پتھ رٹان۔ تہٕ مُسلمانہ، ژےٚ چھُے معموٗلی پِش کھسان پیٹھۍ تہٕ ژٕ چھُکھ خۄدا صٲبس تہِ نعوذ باللہ لیٚکہٕ، اسلامس تہِ نعوذ باللہ لیٚکہٕ، باقین مُسلمانن تہِ نعوذ باللہ لیٚکہٕ۔ مستحکم تہٕ مضبوٗط دِیِو پنٕنۍ ذاتِ مُبارک پیش کٔرِتھ، یِتھ پٲٹھۍ دِژ صحابۃ الکبار رضوان اللہ تعالیٰ علیہم۔ فرمووُکھ، ایھا الناس اشد بلا، گۄڈٕنیتھ کم ٲسۍ؟ صحابہٕ لٔگۍ عرض کرنہِ، کم حض؟ تِم یِمن ساروی کھۄتہٕ گۄڈٕ آزمٲیشی۔ تِم ٲسۍ انبیاء کرام، امہِ پتہٕ ٲسۍ صالحین، متقی، پرہیزگار۔ کیازِ؟ یِہُنٛد مضبوٗط تہٕ مستحکم یُس رشتہٕ اوس، یہِ اوس انتہٲئی زیادٕ مضبوٗط تہٕ مستحکم با حضرت اللہ۔ کُنِس کُن آش چھم الحمدللہ، یہِ گوٚو فضل و کرم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ گژھان تس کُن بہٕ یامت اکھ قدم چھُس۔ گژھان تس کُن بہٕ یامت اکھ قدم چھُس، یِوان چھُم 10 قدم الحمدللہ۔ یِوان چھُم 10 قدم الحمدللہ۔ دِوان سُے چھُم مےٚ مسرت شادمٲنی۔ دِوان سُے چھُم مےٚ مسرت شادمٲنی۔ نِوان سُے رنج و غم الحمدللہ۔ کُنِس کُن آش چھم الحمدللہ۔ تمام حمد و ثنا، بزرگی تہٕ برتری حق وحدہ لا شریک رب کائناتس۔ بے شمار درود و سلام، درود و رحمت، درود و برکات حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ رب کائنات سُنٛد فضل و کرم، ییٚمۍ رب کائناتن ہِڑگان چہِ یتھ باغیور بستی اندر باغیور مسلمان کٔرۍ پننِس دربارس اندر جمع۔ مدعا و مقصد چھُ اکوے، رب کائنات سٕنٛز رضامندی تہٕ خوشنودی حٲصِل کرٕنۍ۔ مگر یتھ جمع گژھنس چھِ تیٚلہِ شوٗب، ییٚلہِ انسان ٲسِتھ تتھ نازل کردٕ ہدایتس تابع پنٕنۍ لمحات تہٕ پنٕنۍ لحظات أسۍ بسر کرو، یُس انسان سٕنٛدِ ہدایت خٲطرٕ نٲزِل کوٚر رب کائناتن۔ ییٚمہِ ہدایتٕچ باوتھ کٔر پرٛٮ۪تھ کُنہِ قومس رب کائنات سٕنٛدیو پاک باز بندو۔ یعنی یِمن أسۍ ونان چھِ انبیاء کرام علیہم الصلوۃ والسلام، اور یتھ امتس دِژٕن ییٚمہِ حیثیت عظیم عزت و وقار، اور اسہِ کُن کوٚرُن مبعوث سون رہبر تہٕ رہنما حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ سۭتۍ سوٗزُن انسان سٕنٛدِ ہدایت خٲطرٕ بہترین کلام اللہ، یتھ أسۍ قرآن مجید چھِ ونان۔ یہِ قرآن مجید چھُ نورانی پیغام، ہدایتُک پیغام، کامیٲبی تہٕ کامرٲنی ہُنٛد پیغام۔ سمجھاون وول تہِ سوٗز ربِ کائناتن عظیم، مقام و مرتب تھاون وول۔ أتھۍ قرآن مجیدس اندر چھِ تمام انسانیت خٲطرٕ خٲر، بلٲیی، رٕژر، عزت، وقار، سکوٗن، قرار، امن، شانتی۔ اگر یژھان چھِو سکوٗن تہٕ قرار، اگر یژھان چھِو امن و شانتی، تیٚلہِ چھُ کھولُن قرآن مجید۔ سورہ انعام چھُ پرُن، الذین آمنوا ولم یلبسوا ایمانہم بظلم۔ رب کرن بیان، یِمو لوٗکو ایمان اوٚن اور ایمان اننہٕ پتہٕ بنووُکھ نہٕ پنُن ایمان داغدار۔ ظلمہٕ سۭتۍ پیور تہٕ صاف ایمان ہٮ۪تھ آیہِ۔ اولئک لہم امن وہم مہتدون۔ أتھۍ قومس دوٚپ ہدایت یافتہٕ ربِ کائناتن۔ أتھۍ قومس چھُ امن تہٕ شانتی۔ ظلمُک معنی کیٛاہ؟ بخاری کتاب التفسیر پرو۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کرن بیان، ییٚلہِ ییٚتہِ آیے مبارک نٲزِل گٔے، فشق ذلک علی المسلمین، امہِ پتہٕ گٔے یہِ آیے مبارک بوٗزِتھ مسلمان شکس اندر مبتلا، کھوٗژ، خوف گوکھ، پنٕنۍ بے قرٲری ہٮ۪تھ گٔے، پنُن سوال ہٮ۪تھ گٔے در خدمت رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ قالوا اینا لا یظلم نفسہ۔ ہتہٕ حض اسہِ منٛز چھُنہٕ کٕہٕنۍ تہِ سُہ ییٚمۍ نہٕ پننِس نفسس پٮ۪ٹھ، پننِس پانس سۭتۍ ظلم کوٚر، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یِمن اوس شک، ظلم گوٚو عام گۄناہ، مگر یس اسہِ بشری تقاضہٕ کہِ حوالہٕ اسہِ غلطی چھِ گژھان، گۄناہ چھُ گژھان دُنیاہس اندر، یِمن گوٚو یِہوٚے شک۔ مگر فرمووُکھ کائناتٕکۍ سردار حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم، انما ہو الشرک۔ فرمونکھ، میانیو یارو، یِمو لوٗکو دعویٰ کوٚر، ایمان اوٚنُکھ ربِ کائناتس، امہِ پتہٕ کوٚرُکھ شرکو در دربارِ حضرتِ، شرک کٔرِو ختم، امن یی پانے۔ شرک کٔرِو ختم، موسمی حالات گژھن ٹھیٖک۔ شرک کٔرِو ختم، طوفان گژھِ ختم۔ شرک کٔرِو ختم، ژلہٕ بٲری یا سمٲجی حالات یِم وٕنکٮ۪ن نظرِ چھِ گژھان، یِم سٲری حالات گژھن ٹھیٖک، ییٚلہِ أسۍ پٔزی پٲٹھۍ وفادار بنو در دربارِ حضرتِ۔ از تہِ چھُ مسلمان تذبذبس اندر، شک و شبہاتن اندر۔ مولوی چھِ واز پران، مولوی چھِ واز پران، خبر کیٛاہ ونن۔ ہتہٕ حض تُہۍ چھِو اختلاف وٕچھان از، یہِ سٲنۍ محترم عاشق صٲب ٲسۍ تۄہہِ ہٮ۪س دِوان، مگر ہِڑگامہِ کیو میانیو باغیور مسلمانو، حنفی بایو، جماعت اسلامی بایو، اہل الحدیث بایو، اکوے کتھ ونہو، اسہِ چھُ اکوے مقصد، عٲلمن، پیرن، فقیرن یا امیرن کوٚر کلام۔ یُس اسہِ وعظ و تبلیغ تۄہہِ پرنہِ آیوٕ، مےٚ چھُ ذہنس اندر شاید گۄڈنِکہِ لٹہِ یتھ بستی اندر، مگر تُہۍ تھٲیزیو یاد، عٲلمن، پیرن، فقیرن یا امیرن کوٚر کلام۔ ژٕ کیٛاہ کرکھ؟ ہنگہٕ منگہٕ مٲنۍ زِ نہٕ، تول بر قرآن سنت تی چھُ معیارِ صحیح۔ وۄنۍ چھِ سٲری دپان، نہ حض، ہُہ مولوی صٲب تہِ وعظ پران، یہِ مولوی صٲب تہِ وعظ پران، مگر مےٚ نَے تران فِکرے، ہُہ تہِ ونان قرآنٕے، یہِ تہِ ونان قرآنٕے، تیٚلہِ کیٛاہ دٔلیٖل؟ تُہۍ تھٲیزیو یاد، آسہِ ییٚمۍ سٕنٛز وَتھ غلط، ہرگز مہٕ نہ زانُن معتبر۔ ٲسۍتن تس ریشہِ تسبیح، جُبہٕ دستارے صحیح۔ یِنہٕ ہِڑگامیُک مُسلمان بامبرِ، یِنہٕ یُس سانہِ صدرِ کُن وٕچھ، سٲنِس قمیٖض یزارس کُن وٕچھ، سانٮ۪ن ٹوپٮ۪ن کُن وٕچھ، نہ نہ مولوی صٲب، یہِ ونی، یہِ گژھِ آسُن مبنی برحق، یہِ گژھِ آسُن قرآن مجیدس تابع، یہِ گژھِ آسُن تابع جناب سید المرسلین صلی اللہ تعالیٰ علیہ وسلم۔ أتھۍ شرکس کرنہِ آیہِ تردید تمام انبیاء کرام علیہم الصلوۃ والسلام اور یتھ امتس اندر بالخصوص حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ بخاری کہِ حوالہٕ آمُت، خباب بن ارت رضی اللہ تعالیٰ عنہ خانہ کعبہ کِس صحنس اندر ژادرِ مبارک تٔکیہِ بدل کٔرمٕژ استعمال، شاندس تل جناب سید المرسلین صلی اللہ تعالیٰ علیہ وسلم آرام مبارک تروومُت۔ حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم، أسۍ گٔے در خدمت رسول کریم صلی اللہ علیہ وسلم۔ عرض لٔگۍ کرنہِ، الا تستنصر لنا، کیٛاہ کٔرِو نہ سانہِ مددُک دعا یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ کیٛازِ مُسلمانن ٲسۍ ابتدٲیی حالاتن اندر انتہٲیی زیادٕ مصیبت، انتہٲیی زیادٕ تکلیف یِوان دِنہٕ۔ ییٚلہِ یِمو کائناتس اندر اعلان کوٚر، قولوا لا الہ الا اللہ، کٔرِو حض سانہِ خٲطرٕ دعا یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ آرامِ مبارکس اندر گٔے بیدار۔ ییٚلہِ گوشے مبارکن تام آواز وٲژ، حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم وعظ پوٚرُن پننٮ۪ن یارن، وعظ پوٚرُن پننٮ۪ن صحابن، قد کان من قبلکم یؤخذ الرجل۔ بوٗزِو میانیو یارو، آزمٲیشہِ اندر تہٕ امتحانن اندر پنٕنۍ زندگی بسر کرن والیو، قد کان من قبلکم، یِم تۄہہِ برونٛٹھ اُمتی ٲسۍ، یِمن یُس امتحان تہٕ آزمٲیش آیہِ، یؤخذ الرجل، أکِس شخصس ٲسۍ کڑان، أمِس ییٚلہِ انان ٲسۍ، امہِ پتہٕ اوس یِوان کھۄڈا کھننہٕ۔ أتھۍ کھۄڈس اندر ٲسۍ أمِس ترٛاوان۔ ییٚلہِ کھۄڈس اندر ٲسِس ترٛاوان، امہِ پتہٕ اوس یِوان آرٕ اننہٕ۔ فیوضع علی رأسہ فیجعل نصفین۔ امہِ پتہٕ ٲسۍ امے آرٕ سۭتۍ اتھ کھۄڈس اندر ترٛاونہٕ پتہٕ امے آرٕ سۭتۍ ٲسۍ یِوان اہنٛدِ جسمِ مبارکس کرنہٕ زٕ ٹُکرٕ۔ یُتُے یوت نہٕ میانہِ مُسلمان بھائی نوجوان حنفی بھائی، یہِ دیٖن ونُن چھُ سہل، یہِ دیٖن بوزُن چھُ سہل، مگر اصل یُس مقصد چھُ، ییٚلہِ ژٕ کائناتس اندر گوکھ اعلان کران، بہٕ چھُس وفادارِ رب، بہٕ چھُس وفادارِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، امہِ پتہٕ گژھِ آسٕنۍ مُسلمانن استقامت۔ مصائب یِن، مشکلات یِن، ستم یِن، مگر استقامت تھٲوزِ میانہِ نوجوانا۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ ٲس یِوان ششتٕرُک کنگے اننہٕ۔ یِمن اوس یِوان جسمہٕ مبارکہٕ پٮ۪ٹھ امے ششتٕرُک کنگہِ سۭتۍ سورُے ماز نوچنہٕ۔ اتہِ اوس آسان أڈجہِ کھانکھُر، باقٕے یُس یِمن جسمس ماز اوس، یہِ اوس سورُے یِوان پتھر لاینہٕ۔ فما يصده ذلك عن دينه۔ یِہوٚے چھِ سمجھنٕچ کتھ۔ مگر یہِ ظُلم، یہِ جبر، یہِ تکلیف، امہِ باوجوٗد تہِ گٔے نہٕ یہِ آزمٲیش تہٕ یہِ امتحان تہٕ یہِ سختی یِمن دیٖنہٕ نِش پتھ رٹان۔ تہٕ مُسلمانا، ژےٚ چھُے معموٗلی پِش کھسان پیٹھۍ تہٕ ژٕ چھُکھ خۄدا صٲبس تہِ نعوذ باللہ لیکہٕ، اسلامس تہِ نعوذ باللہ لیکہٕ، باقین مُسلمانن تہِ نعوذ باللہ لیکہٕ۔ مستحکم تہٕ مضبوٗط دِیِو پنٕنۍ ذاتِ مُبارک پیش کٔرِتھ، یِتھ پٲٹھۍ دِژ صحابۃ الکبار رضوان اللہ تعالیٰ علیہم۔ فرمووُکھ، أيها الناس أشد بلاء، گۄڈٕنیتھ کم ٲسۍ؟ صحابہٕ لٔگۍ عرض کرنہِ، کم حض؟ تِم یِمن ساروی کھۄتہٕ گۄڈٕ آزمٲیش یی۔ تِم ٲسۍ انبیاء کرام، امہِ پتہٕ ٲسۍ صالحین، متقی، پرہیزگار۔ کیازِ؟ یِہُنٛد مضبوٗط تہٕ مستحکم یُس رشتہٕ اوس، یہِ اوس انتہٲئی زیادٕ مضبوٗط تہٕ مستحکم با حضرت اللہ۔ ابتدٲئی سبق، دعوت، پیغام، مشن، انبیاء کرام بالخصوص، ییٚمہِ اُمتُک رہبر تہٕ رہنما حضرت رسول کریم۔ سورہ صافات پٔرِو، ییٚلہِ یِمو کٔر دعوت ابتداہس اندر، قولوا لا الہ، یِمن کیٛاہ آو وننہٕ سورہ صافاتس اندر؟ انہم کانوا اذا قیل لا الہ الا اللہ یستکبرون۔ ییٚلہِ یِمو دعوت دِژ قومس، قولوا لا الہ الا اللہ، لوٗکو کوٚر تکبر، لوٗکو کوٚر گُمنڈ۔ یہِ واز، یہِ پیغام، یہِ دعوت، یِمن گٔے نہٕ یہِ ہضم، یہِ ووٚتھ نہٕ یِمن ہٹہِ بۄن۔ یِتھ پٲٹھۍ حض آز تہِ کٲشِرۍ ونان، آ، کیٛاہ مولوی صٲب آز پرنیومُت، اَسہِ چھا وٮ۪ژان یہِ واز، اَسہِ چھا وسان یِہُنٛد یہِ واز ہٹہِ بۄن؟ یہِ ووٚنُکھ نہٕ ژےٚ تہٕ مےٚ یوت، یہِ ووٚنُکھ حضرت رسول کریم، بلکہِ یُتُے یوت نہٕ کینٛہہ۔ أئنا لتارکو آلہتنا لشاعر مجنون، بلکہِ ووٚنُکھ نعوذ باللہ، شٲعر تہٕ پاگل، نعوذ باللہ، حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ أأنزل علیہ الذکر من بیننا۔ ہے کیٛاہ حض؟ مکس اندر اوس ہسا یِہوٚے حضرت رسول کریم صلی اللہ علیہ وسلم امہِ خٲطرٕ، یِتھ پٲٹھۍ تۄہہِ ووٚنہو ییٚتہِ۔ ہے واحد صٲبٕے یوت اوسا ییٚتہِ، ییٚمِس یہِ دیٖن چھُ سمجھ آمُت؟ ہے مولوی صٲبٕے یوت اوسا ییٚتہِ، ییٚمِس یہِ دیٖن چھُ سمجھ آمُت؟ بدقسمتی چھِ مُسلمانن، بدقسمتی چھِ مُسلمانن۔ عصبیت کِس بُنیادس پٮ۪ٹھ، حسدٕ کِس بُنیادس پٮ۪ٹھ، بغضہٕ کِس بُنیادس پٮ۪ٹھ چھِ استحصال کران، ٹھٹھٕ مخول کران یتھ دیٖنس سۭتۍ، ٹھٹھٕ مخول کران، نعوذ باللہ، قرآن مجیدس سۭتۍ، بیٚیہِ حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِس پیغام مبارکس سۭتۍ۔ یہِ کیٛاہ ذہن؟ أأنزلنا علیہ الذکر من بیننا۔ کیٛاہ حض یہِ اوسا مکس اندر ییٚمِس یہِ قرآن مجید نٲزِل گوٚو؟ وقالوا لولا نزل هذا القرآن على رجل من قريتين عظيم۔ کیٛاہ حض یِہوٚے چھا امہِ خٲطرٕ مکس اندر گوٚمُت؟ یہِ گٔے دُشمن وننہٕ خٲطرٕ تیار۔ ہے، یِہوٚے اوسا مکس اندر یہِ یتیٖم؟ أمِس ورٲے اوس نہٕ کٕہٕنۍ، سردارو اندر اوس نہٕ کٕہٕنۍ، ییٚمِس یہِ قرآن مجید گژھِ ہا نٲزِل۔ کیٛاہ یِہوٚے دُرِ یتیٖم اوسا امہِ خٲطرٕ، ییٚمِس تولُد سپدن وِزِ کٲنٛسے دایہِ ہیوٚت نہٕ ذِمہٕ؟ تۄہہِ چھا پتہ، یِوان ٲسۍ باقٕے ممٲلکن پٮ۪ٹھ، باقٕے مُلکو پٮ۪ٹھ دایہِ، یِم ٲسۍ نِوان یِمن لۄکٹٮ۪ن بچن دۄد چٮ۪نہٕ خٲطرٕ۔ پتہ چھا کیٛازِ؟ یِم ٲسۍ کران یِمن نِش معاوضہٕ حٲصِل۔ مگر ییٚلہِ یتیٖم بچس کُن ٲس نظر پٮ۪وان، حضرت رسول کریم صلی اللہ علیہ وسلم فرماوان، أمِس اوس نہٕ نِوان کٕہٕنۍ۔ کیٛازِ اوسُس نہٕ نِوان کٕہٕنۍ؟ أمِس نِش اوس نہٕ معاوضہٕ۔ مگر یِمن کتہِ ٲس یہِ معلوٗم؟ اَمہِ خٲطرٕ ٲس کۄچھِ مُبارک تیار کٔرمٕژ حلیمہ سعدیہ رضی اللہ تعالیٰ عنہا سٕنٛز۔ حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم پانے کرن حلیمہ سعدیہ بیان، ییٚلہِ میانہِ کۄچھِ مُبارکس اندر حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم آو، مےٚ چھُنہٕ پتہٕے میٲنِس باغس کِتھ پٲٹھۍ اوٚن بہار پروردگارن۔ یتھ سوارِ پٮ۪ٹھ بہٕ تورٕ آیس، یہِ سوارِ ٲس انتہٲیی زیادٕ لاگر، یہِ ٲس نہٕ ہٮ۪کان پٔکِتھ۔ مگر ییٚلہِ بچپنس اندرٕے پننہِ کۄچھِ مُبارکس اندر روٚٹُم رسول کریم صلی اللہ تعالیٰ علیہ وسلم، مےٚ چھَنہٕ معلوٗم أمِس اوٗنٹنہِ، أمِس سوارِ کُس طاقت اوس پکناوان۔ ییٚلہِ گرٕ وٲژٕس، اوٚتن تام ٲسٕس انتہٲیی زیادٕ کمزور تہٕ نوتوان، مگر ییٚلہِ گرٕ ژونُم، حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم، مےٚ چھَنہٕ پتہٕے مےٚ کِتھ پٲٹھۍ کٔر برکت ذاتِ پاکہِ حضرت اللہ۔ گۄڈنیُک شخص یُس اوس، ییٚمۍ یہِ دعوت قبوٗل کٔر، سُہ اوس ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ مختصراً کرٕ بہٕ۔ ابا بکر صدیق، یِمن متعلق فرموو فاروق اعظمس رسول کریم صلی اللہ علیہ وسلم، "ان اللہ بعثنی الیکم فقلتم کذبت وقال ابو بکر صدقت۔" اے میانہِ یارا، تُہۍ سٲری ٲسوُم تَمہِ ساتَن وَنان اَپزور، تُہۍ سٲری ٲسوُم وَنان تَمہِ ساتَن نعوذ باللہ کذاب۔ مگر ییٚلہِ ابا بکر صدیق رضی اللہ تعالیٰ عنہس دعوت دِژٕم، یِہوے یوت چھُم سُہ یار، بلا ہچکچاہٹ، بلا تذبذب کوٚرُم اعلان أمۍ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ اعلان کرنٕچ ٲس تٲر حرمِ کعبس اندر جپٹے أمِس مکٕکۍ تِم مشرک، تِم ظٲلم تہٕ جٲبر۔ بے ہوش سپدیو ابا بکر صدیق۔ ییٚلہِ ہوش آو، زبٲنہِ مبارکس پٮ۪ٹھ آو حضرت ابا بکر صدیقس، این رسول اللہ، کیف رسول اللہ؟ اے کتہِ حض میانہِ دِلُک قرار، میانٮ۪ن چشمن ہُنٛد شیجار، محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ مےٚ ؤنۍتو صحیح سالم چھا؟ مےٚ ؤنۍتو صحیح سالم چھا میانہِ دِلُک قرار تہٕ میانٮ۪ن چشمن ہُنٛد شیجار محمد رسول اللہ؟ یِم احباب اقارب رشتہٕ دار أنٛدۍ أنٛدۍ ٲسۍ، یِمو دوٚپ، ہے، أمۍ سُنٛدُے ناو اوسُکھ ہٮ۪وان، أتھۍ ناوس پٮ۪ٹھ چھِ یوٗت ظُلم، یوٗت تشدد، ییٖتۍ چوب، خوٗن چھُ جسمِ مبارکس وسان، بے ہوش گوٚو۔ ژٕ چھُکھا وُنہِ تہِ تٔمۍ سُنٛد ناو ہٮ۪وان؟ مگر ابا بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد آلو کیٛاہ اوس؟ ندا کیٛاہ اوس؟ دوٚپُن، آز ثٲبت شُد باخبار رسول، با دل و جانم کنم آرا رسول۔ دوٚپنکھ یارو، یہِ کینٛژھا درٛاو اتھ زبانہِ دُرفشانہِ محمد رسول اللہ، یہِ کینٛژھا فرمووُن، یہِ کینٛژھا ثٲبت از حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم، با دل و جانم کنم آرا رسول۔ اتھ پیغامس تہٕ اتھ مشکس کٔرِو پنُن مال قربان، پنُن جان قربان، پنُن سورُے عیال قربان۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ وۄنۍ یِیہِ ہا مزٕ پرنس تہٕ مگر اجتماع چھُ، ٹایم چھُ مقرر۔ اللہ تعالیٰ ہس منٛگو رب العالمین دِیِن اسہِ وننہٕ پتہٕ عمل کرنُک توفیق۔ رب العالمین اسہِ دِ وننہٕ پتہٕ عمل کرنُک توفیق۔ رب العالمین سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ رب العالمین سانٮ۪ن باغاتن کر نظرِ احسان۔ سٲنِس زِراعتس کر نظرِ احسان۔ عرشِ مجید کہِ آگہٕ یہِ سمُن سون کر ییٚتھٮ۪ن قبوٗل۔ عرشِ مجید کہِ آگہٕ ییٚمہِ گام کٮ۪ن بیمارن شفا، ہسپتال کٮ۪ن بیمارن شفا، جیل کٮ۪ن بیمارن شفا، حٲضرن اندر یُس بیمار تِمن کر شفا۔ ربِ کائنات منگان چھِ یِمن بچن ہُنٛد ہاو بہار۔ رب العالمین یِمن پھلوٕنٮ۪ن ٹوٗرٮ۪ن ہُنٛد ہاو بہار۔ ہاو یِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن ہُنٛد بہار۔ رب سانٮ۪ن ماجٮ۪ن ہُنٛد نیک حاجات کر روا۔ رب منگان چھِ سٲنۍ طمع تہِ انجما۔ رب العالمین منگان چھِ سٲنۍ طمع تہِ انجما۔ سون یہِ سمُن کٔرزِ قبوٗل، سٲنۍ یہِ ییٚتھٮ۪ن سون منٛگ منٛگ کرٕنۍ کٔرزِ قبوٗل۔ مبارک بٲدی پنٕنۍ برادرس محترم واحد صٲبس۔ خۄش قسمت مول چھُ سوکہِ بِہِتھ، خۄش قسمت مول چوکہِ ڈوٚکھِس بِہِتھ۔ اکھ گوٚبُر چھُ وٕنکٮ۪ن ییٚتٮ۪ن ہِرگامہِ چہِ باغیور بستی اندر قرآنِ مجید پرناوان بچن۔ مبارک ہٕنٛدِس مٲلِس بیٛاکھ بچہٕ چھُ ہوکے صفس اندر، یُس وُنۍ تۄہہِ برونٛٹھ کنہِ کھڑا گژھِ، بوزناوِ قال اللہ و قال رسول اللہ۔ یتھ پُرفتن تہٕ پُرآشوب دورس اندر سُہ مول خوش قسمت، سۄ موج خوش قسمت، ییٚمِس سۭتۍ بچہٕ آسن گٔمٕتۍ تیار۔ رب العالمین بنٲوِن سانہِ خٲطرٕ تہِ صدقہ جاریہ یِم سٲنۍ اولاد۔ آمین یا رب العالمین۔ وآخر دعوانا۔